السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، أزیُک ویڈیو وٕچھزیو اینڈس تام، تُہۍ وٕچھزیو تۄہہِ کوٗتاہ مزٕ لگیو یہِ کال ریکارڈنگ بوٗزِتھ۔ آسیو بہٕ تۄہہِ ونان، یہِ ویڈیو وٕچھزیو اینڈس تام۔ یِم تۄہہِ مےٚ اوترٕ پٮ۪ٹھ کال ریکارڈنگ ہایو، تِم چھنہٕ کِہیٖنۍ اتھ نِش۔ وٕچھزیو اینڈس تام۔ باقٕے چینل چھو نہٕ سبسکرائب کٔرمٕژ، ضروٗر کٔرزیو سبسکرائب۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو اینڈس تام۔ آداب، میں آپ کی کیا سہایتا کر سکتی ہوں؟ ہیلو، السلام علیکم۔ وعلیکم السلام، فرمائیے سر۔ اَسہِ نہ حظ چھُنہٕ یَتھ اِنٹرنیٹٕے چلان۔ ییٚتھۍ نمبرس حظ، ییٚمہِ نمبر پٮ۪ٹھ کال چھِو کران؟ اہن حظ، آ۔ کیٛاہ پرابلم چھِ یِوان؟ یعنی کہِ ییٚلہِ تُہۍ پننِس نمبرس پٮ۪ٹھ کانٛہہ تہِ براوزر اوپن کران چھِو یا کانٛہہ گوٗگل پیج اوپن کران چھِ، کُس حظ سُہ چھا براوزر؟ جناب حظ اوپن گژھان؟ کُس حظ براوزر؟ براوزر، موبایلس منٛز چھُنا Google page, web site open کران۔ مےٚ حظ دوٚپ تۄہہِ ما ووٚنوٕ ٹراوزر؟ ہیلو۔ براوزر ووٚن مےٚ جناب حظ۔ اَدٕ حظ، اَدٕ حظ۔ معٲفی گژھِ۔ سُہ چھا اوپن گژھان؟ معٲفی گژھِ دِنۍ، مےٚ بوٗز ٹراوزر ما چھُ اوپن گژھان۔ ؤنِو۔ ہیلو۔ بِلکُل جناب، تِم چھِ حظ، مطلب، گوٗگل پیج چھِ حظ اوپن گژھان؟ اہن حظ، گژھان حظ چھُ۔ تیٚلہِ کیٛاہ پرابلم چھِ یِوان اِنٹرنیٹ چلاونَس منٛز؟ مےٚ چھَنہٕ پَیی گوٗگل کَتٮ۪ن چھُ نیران تہٕ۔ اِنٹرنیٹ چھُ یوٗز کران؟ تۄہہِ کیٛازِ آسان کیٛازِ چھُو؟ آسان کَتہِ چھُ جناب حظ؟ أسۍ چھِ وَنان تۄہہِ اِنٹرنیٹ چھُ یوٗز کران۔ ژٕ چھَکھ آسان، مےٚ چھَکھ بناوان بیکٕل۔ بیکٕل بناوان مےٚ۔ أمِس باسان یہِ چھُ بیکٕل ظٲہرِ۔ ہیلو۔ ہیلو۔ مےٚ ووٚن تۄہہِ جناب حظ، تُہۍ چھا اِنٹرنیٹ یوٗز کران؟ مےٚ نہٕ تگان، مےٚ چھُنہٕ تگان چلاونُے، بہٕ کیٛاہ کرس، نار ژھٕن ژٕ۔ اَدٕ تیٚلہِ کیٛاہ چھِو تُہۍ یوٗز کران؟ مےٚ ہیٚچھناو فون کران یوٗز تہٕ کیٛاہ کران، نار چھُ۔ تُہۍ چھِو نا دَپان اِنٹرنیٹ چھُنہٕ چلٲنی موبایلَس پٮ۪ٹھ؟ مےٚ چھُنہٕ تگان چلاونُے، شارٹَس منٛز بوز، مےٚ چھُنہٕ تگان چلاونُے۔ کیٛازِ چھُنہٕ تگان چلاوُن؟ تُہۍ چھِو نا وٕنی وَنان اِنٹرنیٹ چھُنہٕ یوٗزٕے گژھان۔ وٕنی ووٚنوٕ نا تۄہہِ اِنٹرنیٹ چھُنہٕ یوٗزٕے گژھان، سُہ چھُنہٕ چلٲنی۔ کَتہِ چلان، ییٚلہِ نہٕ توٚگُے تہٕ نار لگہِ سُہ۔ تُہۍ کِتھ کٔنۍ، مطلب، اَمہِ برونٛٹھ چھا یوٗز کوٚرمُت کُنہِ ساتہٕ؟ اوترٕ کریوم اَکہِ دۄہ، مےٚ توٚگ نہٕ چلاونُے۔ تہٕ اِنٹرنیٹ خٲطرٕ یوٚتام بہٕ تُہُنٛد موبایل چیک چھَس کران، تُہۍ چھِو کران نوکیا 202 یوٗز۔ ٹھیٖک چھا؟ تہٕ یوٚتام بہٕ چیک چھَس کران تُہُنٛد یہِ ہینٛڈ سیٹ، اَتھ خٲطرٕ بہٕ کرٕ چیک، تۄہہِ چھُو سیٹِنٛگٕس آلریڈی سیو حظ۔ کُس گِرنیٹ، ہینٛڈ گِرنیٹ کیٛاہ تام؟ موبایل چھُو نا تُہۍ نوکیا 202 یوٗز کران؟ ژٕ چھَکھ آسان قرآنَس پَتہٕ چھَکھ آسان، ژٕ چھَکھ نہٕ یورٕچ مجبوٗری سَمجھٲنۍ۔ ہیلو۔ جی۔ ژٕ کیٛازِ آسان، کیٛازِ چھَکھ آسان؟ بہٕ کیٛاہ چھَس آسان جناب حظ؟ مےٚ ووٚن تۄہہِ، تُہۍ چھِو پنٛنِس نمبرَس پٮ۪ٹھ اِنٹرنیٹ یوٗز کران، مگر یوٚتام نہٕ تُہۍ وَنان چھِو، أسۍ چھِنہٕ یوٗز کران کِہیٖنۍ نہٕ۔ تَمہِ پَتہٕ چھَس بہٕ چیک کران، تۄہہِ چھُو یوٗز کوٚرمُت۔ بہٕ چھُس سفید پوش، واللہ چھُنہٕ مےٚ تگان چلاونُے۔ نار ژھٕن ژٕ، بہٕ ژھٕنن سیرِ پٮ۪ٹھ دٔگِتھ۔ راتھ تہِ کوٚڑُس مٲلۍ نٮ۪بر، ٹُویل آب کوٚرنم سرٛان، دوٚپُن، ژےٚ چھُے نہٕ تگان چلاونُے فونٕے۔ وۄنۍ کیٛاہ کرٕ بہٕ، نار ژھٕن ژٕ۔ پتہٕ چھُم دۄہے شامن لایان أنٛدرٕ۔ جی، فرمٲیِو۔ تۄہہِ ما زُکام ہے، تۄہہِ ما زُکام، تُہۍ کیٛاہ کران؟ نہ، نہ جناب، زُکام چھُنہٕ۔ بہٕ چھَس دَپان تۄہہِ اِنٹرنیٹ چھُو نا تُہۍ یوٗز کرٲنی؟ ییٚلہِ نہٕ تگاونٕے چھُ، مےٚ چھُنہٕ تگٲنی۔ تیٚلہِ کَتھ چھُ اِنٹرنیٹ یوٗز کرُن؟ اگر نہٕ تۄہہِ اِنٹرنیٹ تگان چھُ چلاونُے، تیٚلہِ کَتھ چھُ یوٗز کرُن؟ آ، بہٕ لگہٕ نہٕ آوُر حالس۔ بٔڑۍ ژھٮ۪نن پتہٕ میٲنۍ اکاونٹہٕ منٛز پونٛسہٕ، پتہٕ یی پرابلم، پتہٕ کٔرِو تُہۍ فون، اَسہِ ژھیٚنۍ پونٛسہٕ۔ ییٚلہِ نہٕ تگٲنی چھُ، تیٚلہِ کَتھ چھُ چلاوُن؟ ترٛاوان 21، 22، 21، 22 ترٛاوان دۄہے شامن، دۄہے صُبحٲے۔ چھُنہ، یہِ چھُ تیٚلہِ بیلنس پتہٕ ژھٮ۪نان، اس لیے مہ کٔرِو اِنٹرنیٹ یوٗز کِہیٖنۍ، تۄہہِ ژھٮ۪نہِ نہٕ کٕہٕنۍ تہِ پونٛسہٕ۔ ییٚتہِ گامٕکۍ شُرۍ تام چلاوان سٲری، تِم دَپان، ژٕ کیٛازِ چلاوان؟ تہٕ مےٚ چھُنہٕ تگٲنی۔ دَپان، ژٕ کَر یَتھ نمبرَس فون، تِمَے ہاونَے۔ تۄہہِ تہِ ما چھُو سُہ ہاوان؟ اگر تُہۍ یژھان چھِو نا اِنٹرنیٹ یوٗز کرُن، بہٕ چھَس چیک کران، اَتھ موبایلَس پٮ۪ٹھ چھِ سیٹِنٛگ تہِ سیو، اَتھ چھِ سٔروِس تہِ ایٚکٹِویٹ، اَتھ چھِنہٕ کٕہٕنۍ تہِ پرابلم۔ تیٚلہِ کیٛازِ چھِو تُہۍ اِنٹرنیٹ یوٗز کران؟ تُہۍ کَتہِ روزان؟ بہٕ یِمہٕ اوٗرۍ، مےٚ ہاو تیٚلہِ۔ آ، أسۍ چھِ روزان سرینگر۔ مےٚ ہاو تیٚلہِ أتی تہٕ بہٕ والہٕ فون پانسٕے سۭتۍ۔ تُہۍ گٔژھِو ہینٛڈ سیٹ ڈیٖلرَس نِش، یُس زَن موبایل چھُنا کٕنان۔ چھُنا، تٔمِس نِش گٔژھِو تُہۍ، تِمن دٔپِو بہٕ کِتھ پٲٹھۍ حظ کرٕ یَتھ پٮ۪ٹھ اِنٹرنیٹ یوٗز۔ تِمن نِش ییٚلہِ تُہۍ گٔژھِو، سُہ ہاوِ تۄہہِ، سُہ ہیٚچھنایہِ تۄہہِ اِنٹرنیٹ یوٗز کرُن، تَمہِ پتہٕ ہیٚکِو تُہۍ سُہ یوٗز کٔرِتھ، ٹھیٖک چھا؟ ییٚتہِ چھِ کٕنان باڈی یوت، ییٚتہِ کَتہِ چھِ کٕنان موبایل؟ کیٛاہ چھِ کٕنان؟ ییٚتہِ چھِ باڈی یوتٕے کٕنان، موبایل چھِ موبایل نہٕ کٕنان کٕہٕنۍ۔ اَدٕ رِچارٕج کران چھِ تَتہِ کٕہٕنۍ نہٕ؟ ییٚتہِ چھِ خٲلی ترٛاوان أتھۍ ووڈافونَس، ووڈافونَس۔ اَسہِ پٮ۪وان۔ آ، تٔمۍ سٕے نِش گٔژھِو تُہۍ، یُس یہِ رِچارٕج چھُنا کران، تٔمۍ سٕے نِش گٔژھِو، تِمن دٔپِو مےٚ ہیٚچھنٲیِو یَتھ اِنٹرنیٹ چلاوُن تہٕ بہٕ چلاوان اِنٹرنیٹ۔ سُہ ہیٚچھنایہِ تۄہہِ اِنٹرنیٹ چلاوُن، تَمہِ پتہٕ چلٲیِو تُہۍ اَتھ نمبرَس پٮ۪ٹھ اِنٹرنیٹ۔ راتھ تہِ گٔیوس أکِس نِش، تٔمۍ دوٚپ، وۄنۍ دِ رۄپیہِ 100، بہٕ ہاوَے۔ 100 رۄپیہِ؟ تٔمۍ دوٚپ، رۄپیہِ 100 دِ۔ پَتہٕ مےٚ چیک کوٚر، سیٹِنٛگ تہِ چھِ سیو، سٔروِس تہِ چھِ ایٚکٹِویٹ۔ وۄنۍ اگر نہٕ تۄہہِ اِنٹرنیٹ تَگان چھُ یوٗز کَرُن، بہٕ کیٛاہ ہیٚکہٕ تَتھ کٔرِتھ؟ وۄنۍ تہِ چلٲوِتھ، وۄنۍ کیٛاہ گژھی؟ موبایل ما چھُ ییٚتٮ۪ن، بہٕ کِتھ کٔنۍ چلاو؟ بہٕ وَسہٕ اوٗرۍ۔ وٕچھِو تۄہہِ یہِ ویٖڈیو کِلِپ، اَتھ کوٗتاہ مَزٕ چھُ اَتھ کال رِکاڈِنٛگ۔ ہُم کال رِکاڈِنٛگ یِم تۄہہِ مےٚ اوترٕ پٮ۪ٹھ ہاوے، تِم آسہٕ نہٕ اَتھ نِش کِہیٖنۍ۔ لاسٹَس چھےٚ میٛٲنۍ یِہوٚے گُزٲرِش، چَنَل کٔرۍزیو ضروٗر سبسکرایب۔ اور بیٚیہِ چھُس بہٕ کینٛژھن لٔڑکہٕ وَنان، یِم فرٛی فایر چھِ گِنٛدان، تُہۍ گٔے فرٛی فایر گِلڈٕچ I D, سٲری کٔرِو I T reaction guild join اور پَتہٕ کٔرۍزیو نہٕ لیٖو کینٛہہ، بیٚیہِ ٲسۍزیو کَنٹِنیوٗ آن لاین۔ باقٕے دِیِو اِجازت، اللہ حافظ۔